السلام علیکم، اُمید چھُس کران تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کرو أسۍ أکِس وایرل ویٖڈیو کلپہِ مُتعلِق کَتھ، یُس زَن سوشل میٖڈیاہَس پٮ۪ٹھ وٕنکیٚس واریاہ تیزی سان چھُ وایرل گژھان۔ اکھ معصوٗم بٔچی چھِ پننہِ ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ گژھان، تَمہِ پتہٕ کیٛاہ چھِ سُہ پننہِ ماجہِ وَنان؟ دوستو، یہِ ویٖڈیو وٕچھتھٕے چھِ أکِس اِنسانَس وَدُن یِوان۔ تہٕ وٕچھ، یہِ معصوٗم بٔچی کیٛاہ چھِ اَتھ ویٖڈیو کلپہِ منٛز وَنان، تَمہِ پتہٕ کرو اَتھ پٮ۪ٹھ أسۍ مزیٖد کَتھ۔ موجے، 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 ژٕ چھَکھ حظ لگے ٹھیٖک؟ ژٕ چھَکھ جنتس منٛز؟ موجے، لگے ژٕ چھَکھ ٹھیٖک؟ لگے ؤنِتھ۔ لگے سب ؤنِتھ۔ لگے ٹھیٖک موجے؟ لگے۔ موجے، جنتس منٛز چھَکھ؟ لگے ؤنِتھ موجے۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز مٲلِس ماجہِ سلامت، تہٕ أہٕنٛزِ ماجہِ یُس زَن یہِ دُنیا ترٛٲوِتھ چھِ گٔمٕژ، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ تُہُنٛد کیٛاہ چھُ اَتھ ویٖڈیوَس مُتعلِق وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔